سٲرٕے سواگت، ویلکم ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ دوٚپمَے، اَسہِ وَنیکھ کٔدٕل بَنہِ، کرٛیٚہنہِ گٔے کَنہِ، کٔدٕل کر بَنہِ؟ اَسہِ وَنیکھ کٔدٕل بَنہِ، کرٛیٚہنہِ گٔے کَنہِ، کٔدٕل کر بَنہِ؟ اچھا۔ اَکہِ طرفہٕ چھِس کھالان، بیٚکہِ طرفہٕ چھِ پٮ۪وان۔ یہ تو ہوگا۔ اَکہِ طرفہٕ چھِس کھالان، بیٚکہِ طرفہٕ چھِ پٮ۪وان۔ شیٚشتٕر بدلہٕ لاجٮ۪س کانہِ، یہِ کٔدٕل کر بَنہِ؟ کٲم چھَس چلان، زَن چھِ بٮ۪مارَس گلوکوز بَران۔ یہ بڑی اچھی بات کہی آپ۔ کٲم چھَس چلان، زَن چھِ بٮ۪مارَس گلوکوز بَران۔ وقتا لوٚگُس یوٗتاہ، برج خلیفہ بیٛاکھ بَنہِ۔ یہِ کٔدٕل کر بَنہِ؟ کیسے کیسے لوگ رہتے ہیں یار یہاں پر۔ اَسہِ وَنے کٔدٕل بَنہِ، اَسہِ وَنے کٔدٕل بَنہِ، کرٛیٚہنہِ گٔے کَنہِ، یہِ کٔدٕل کر بَنہِ؟ واہ، کیٛاہ کمپیوٹر انسٹیٹیوٹ چھُ، اور گژھِ گژھُن۔ اَتہِ چھِ کٹِنگ ٹیلر تہِ ہیٚچھناوان۔ Once more, once more. اَتہِ چھِ کٹِنگ ٹیلر تہِ ہیٚچھناوان۔ اَتہِ چھِ کٹِنگ ٹیلر تہِ ہیٚچھناوان۔ اَتہِ چھِ اَمہِ مٔزیٖد انگلش تہِ ہیٚچھناوان۔ ان چھوٹے موٹے پروگراموں سے کتنا کما لیتے ہو؟ اور گژھِ گژھُن، اَتہِ گژھِ ہیٚچھُن یہِ کمپیوٹر۔ مےٚ وَنان کَلہٕ، قیامت کَلہٕ، کَلہٕ۔ آہا، آہا، یہِ کر سکوٗل حیات پورہ گژھِ یُن؟ ہے، مےٚ تھٲے سٲری پاگل کٔرِتھ۔ آہا، شیر گژھِ پرٕنۍ۔ آہا۔ یہ سب کیا دیکھنا پڑ رہا ہے؟ آہا، ییٚتہِ گژھِ گِنٛدُن۔ آہا۔ سر، پھول وہ رہے ہیں، پر شب ہمارے ہیں۔ کُس مزٕ، کُس مزٕ۔ آہا۔ 55,00,000، 40,00,000 رۄپیہِ کَڑے بس۔ کاہہِ، دہہِ، سٮ۪کڑا، ہزار، 10,000، لاکھ، 10 لاکھ۔ اور ابھی تو رکو، کلائمیکس ابھی باقی ہے۔ 10 لاکھ۔ یہِ کیٛاہ مٲلۍ تہِ نہ 50 لَچھ تھٲومٕتۍ؟ مےٚ کوٚر شِکَس اِنسان۔